أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ ایٹتھُک اُردو چھُ یہِ۔ اَسہِ مۄکلایو اولوٗدگی پٔرِتھ۔ اولوٗدگی پتہٕ چھُ یہِ اکھ خاص کتھ یُس شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہن فرمٲومٕژ چھِ جنگلن متعلق۔ سُہ گوٚو اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ یِہوٚے سبق چھُ اَسہِ پَرُن۔ تمیُک مطلب گوٚو اَتھ سبقس منٛز پَرو أسۍ کہِ جنگلاتن ہٕنٛدۍ کیٛاہ فٲیدٕ چھِ اَسہِ۔ گۄڈٕ پَرو أسۍ سبق، پَتہٕ وَنمو بہٕ تۄہہِ، اَتھ منٛز وٕچھِو تُہۍ پانَے کٕم فٲیدٕ چھِ۔ حضرت شیخ نور الدین نورانی شیخ العالم سُنٛد یہِ دوٚپ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، چھُ آز تہِ تیُتھُے اہم تہٕ لگہار یُتھ شیخ العالمہٕ سٕنٛدِس زمانس، یعنی اَلہٕ پَلہٕ 650 ؤری برٛونٛہہ اوس۔ دَپان، یُس ہسا شیخ العالمن یہِ کَتھ فرمٲومٕژ چھِ کہِ دوٚپ گوٚو کانٛہہ سۄ خاص کَتھ، کانٛہہ مۄلُل کَتھ یُس ؤنۍمٕژ چھِ آسان کٲنٛسہِ، سُہ گوٚو اَن پوش تیٚلہِ ییٚلہِ وَن پوش، کہِ زِندگی ہسا پوشہِ تیٚلے ییٚلہِ ہسا اَسہِ جنگل پوشن۔ اَمہِ سۭتۍ چھِ جنگلٕچ اہمیت گژھان اَسہِ برٛونٛہہ کَنہِ اُجاگر۔ دَپان، یہِ ہسا چھِ آز تہِ تِژھٕے یہِ کَتھ، یِژھ یہِ آز برونٛٹھ 650 ؤری، یعنی آز برونٛٹھ 650 ؤری برونٛٹھ چھُ شیخ العالم یَتھ دُنیاہَس منٛز آمٕتۍ، تَمہِ دۄہ چھِ تِمو یہِ کَتھ ؤنۍمٕژ، مگر ییٚمہِ کَتھِ ہٕنٛز اہمیت چھِ آز تہِ۔ کُلۍ چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ کُلۍ چھِ یَپٲرۍ، یَپٲرۍ أسۍ روزان چھِ، یہِ گوٚو پاتھُل، اَپٲرۍ تہِ چھِ آسان، جنگلو مٔنٛزۍ تہِ چھِ کُلۍ آسان۔ وَنَن ہٕنٛدۍ کُلۍ چھِ ؤہری وٲرۍ یَس سبز روزان۔ یِم وَنَن منٛز کُلۍ چھِ آسان، تٕہٕنٛز خٲصیت چھِ، تِم چھِ پوٗرٕ ؤہرِیَس کیٛاہ روزان؟ سبز۔ وَن چھِ سٲنۍ بٔڑۍ ارزتھ۔ یُس ہسا وَن چھُ، یہِ چھُ سانہِ خٲطرٕ واریاہ فٲیدٕ منٛد۔ کیٛازِ؟ اَتہِ چھِ مکان، کٔدٕل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ دَپان، یِم ہسا یِم جنگل چھِ، جنگلو پٮ۪ٹھ چھِ أسۍ مکانن خٲطرٕ، کٔدلن خٲطرٕ، یِم تُہۍ وٕچھان چھِو تِم ہاوُس بوٹ، تِمن ہاوُس بوٹن خٲطرٕ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ، ییٚتٮ۪تھ تہِ اَسہِ لٔکرِ ہُنٛد استعمال چھُ گژھان، تَمہِ خٲطرٕ چھِ یہِ لٔکٕر اَسہِ فراہم کران۔ ربر چھُ ربر کُلٮ۪ن نِش حٲصِل کران، یُس أسۍ ربر چھِ آز وٕچھان، یِم چھِ ربر کُلۍ۔ اگر نہٕ کُلۍ آسان کینٛہہ تہٕ ربر کَتہِ آسہِ ہے؟ کاغذ بناونہٕ خٲطرٕ تہِ چھُ کُلۍ خام مال مہیا کران۔ یِم کاغذ چھِ، یِم تہِ چھِ نیران کُلیو نِش، یعنی خام مال یُس اَمیُک چھُ، سُہ چھُ کران کُلُے میسر۔ اگر کاغذ آسہِ ہے نہٕ، اِنسانن آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ دَپان، اگر ہسا وۄنۍ کاغذ آسان نہٕ کینٛہہ، اِنسانن کَتہِ آسہِ ہے ییٖژاہ ترقی کٔرمٕژ، سُہ آسہِ ہے لیکھنَس پَرنَس منٛز یوٗتاہ برونٛٹھ گوٚمُت۔ وَن چھُ زالُن تہِ یاف تھاوان۔ دَپان، اَمہِ علاوٕ یُس ہسا زالنہٕ خٲطرٕ لٔکٕر چھِ یا چھانٛگ وغیرہ چھُ، تِم تہِ چھِ واریاہ أتی جنگلہٕ منٛزَے نیران، یعنی گوٚو زِنیُک انتظام تہِ چھُ أتی گژھان۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٗٹہٕ تہِ پوش، سۄلبہٕ آسان، یِمن دوا تہِ چھُ۔ اَتہِ چھِ آسان لۄکٕٹۍ لۄکٕٹۍ تِم بوٗٹہٕ، یِمن پوش ہی چھِ آسان درٛامٕتۍ، دَپان تِم ہسا چھِ گژھان دوا، یعنی اَتہِ چھِ اَسہِ جڑی بوٗٹی تہِ نیران تہٕ دوا تہِ چھُ اَمہِ منٛز نیران۔ وَن چھُ جاناوارن ہُنٛد مالیُن، دَپان یُس وَن چھُ، اَتہِ چھِ جاناوار روزان، جاناوارن ہٕنٛز جاے چھِ، روزنٕچ جاے چھِ یِہوٚے۔ یٲگی پَشن، سٕہن، شالن، ہانٛگلن، ہاپتن تہٕ روٗسی کَچن بیترِ جاناوارن ہٕنٛز چھپن جاے۔ یِم تہِ یِم جنگلی جاناوار چھِ، چاہے سٕہہ چھُ، شال چھُ، ہاپت چھُ، یِم تمامن ہٕنٛز کیٛاہ چھِ؟ یِمن تمامن ہٕنٛز چھپن جاے چھِ کَتہِ؟ جنگل۔ وَنن منٛز چھُ سٲوی چاروٲے گاسہٕ کھٮ۪وان۔ دَپان، اَمہِ علاوٕ یِم ہسا یِم چاروٲے چھِ آسان، سِوۍ چاروٲے چھِ آسان، یعنی یِم گرو مٔنٛزۍ چھِ آسان، سٲنۍ چاروٲے، یِم تہِ چھِ أسۍ جنگلن کُن ترٛاوان تہٕ یِم تہِ ہسا چھِ اَتہِ کھٮ۪وان، یِم چھِ اَتہِ گاسہٕ کھٮ۪وان۔ وَن چھُ زٔمیٖنُک حُسُن ہُراوان۔ یُتُے یوت نہٕ کینٛہہ، یِم جنگل چھِ، جنگلو سۭتۍ چھِ زٔمیٖن ہٕنٛز کیٛاہ گژھان؟ خوٗبصوٗرتی چھِ ہُران۔ وَن چھُ اَن دِوان۔ دَپان، یُس ہسا وَن چھُ، یہِ ہسا چھِ اَسہِ زِندگی دِوان۔ یِم چھِ زٔمیٖنَس روڈٕ گژھنہٕ نِش بچاوان، زٔمیٖنَس چھِنہٕ دِوان روڈٕ گژھنہٕ کینٛہہ، یعنی بنجر چھَس نہٕ دِوان گژھنہٕ کینٛہہ۔ ہَتہٕ بٔدۍ ؤری چھِ لگان زٔمیٖنَس پٮ۪ٹھ میٚژِ ہٕنٛدِس تَتھ پیٚٹھمِس تَہَس تیار گژھنَس، یَتھ منٛز بیول زٮ۪ونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان چھِ۔ زٔمیٖنَس چھُو تۄہہِ پَتہ، زٔمیٖنَس چھِ واریاہ پَرَتھ۔ یُس پیٚٹھِم پَرَتھ چھُ، ساروِی کھۄتہٕ اَصٕل، یَتھ منٛز بیول کھَسان چھُ، دَپان، اَتھ ہسا چھِ ہَتہٕ بٔدۍ ؤری لَگان کیٛاہ؟ تیار گژھنَس۔ ییٚلہِ چرُک روٗد لاگان چھُ، زٔمیٖنُک یہِ تَہہ چھُ روڈٕ گژھان۔ دَپان، ییٚلہِ ہسا تیز روٗد چھُ پٮ۪وان، زٔمیٖنُک یُس یہِ حِصہٕ چھُ آسان، یہِ چھُ روٚڑ گژھان، اَتھ ژَلان یہِ پیٚٹھِم نیٖرِتھ۔ زٔمیٖن چھُ پھانٛڈ گژھان، دَپان زٔمیٖنَس کیٛاہ چھُ؟ زٔمیٖنَس چھُ کھانٛڈ گژھان۔ کُلۍ چھِ روٗد موٗلو کِنۍ پانَس أنٛدر شرٛپراوان، مگر تَتھ منٛز ہسا چھُ یہِ گژھان کہِ یُس ہسا کُلۍ چھِ آسان، کُلٮ۪ن نِش یُس زٔمیٖن چھُ آسان، سُہ ییٚلہِ روٗدٕ سۭتۍ ہوکُن چھُ نیران، یِم چھِ پَنُن یُس یہِ روٗد چھُ آسان، یِم چھِ یہِ موٗلَن أنٛدر شرٛپراوان۔ اَتھ چھِنہٕ یِم زٔمیٖن پیٚٹھۍ زورٕ سان وَسنہٕ دِوان۔ تہٕ یِتھ پٲٹھۍ چھُ روٗد وُنہِ زٔمیٖنَس منٛز دٲخٕل گژھان تہٕ آب چھُنہٕ ضایع گژھان۔ دَپان، یِم ہسا چھِ زٕ چیٖز کران۔ اَکھ ہسا چھِ کران یہِ چیٖز کہِ یِتھ پٲٹھۍ اورٕ روٗد وَسان چھُ، یِم چھِ یہِ روٗد کران جذب۔ ییٚلہِ یِمو روٗد کوٚر جذب، یہِ چھُنہٕ تیزی سان وَسان کینٛہہ کہِ زٔمیٖنُک یہِ پیٚٹھِم نِیہِ ہے یہِ ختم کٔرِتھ، یُس أصلی اَتھ آسان چھُ زٔمیٖنَس پَرٕ۔ دوٚیِم گوٚو یہِ کہِ آب تہِ چھُنہٕ ضایع گژھان کینٛہہ، یہِ چھُ روزان زٔمیٖنَس تَل۔ ییٚلہِ رٮ۪تہٕ کالہِ زٔمیٖندٲری خٲطرٕ سٮ۪ٹھاہ سَگ ضروٗرت آسان چھُ، گرٛیٚشمہٕ سۭتۍ چھُ کۄلہٕ ہۄکھان، زٔمیٖنُک تَلُک آب چھُ کۄلَن تہٕ ناگَن ہٕنٛدِ آبُک سوٚتُر ڈٔنٛجہِ تھاونَس منٛز مدد دِوان تہٕ خۄشک سٲلی چھِنہٕ اثر کران۔ دَپان، ییٚلہِ ہسا پَتہٕ رٮ۪تہٕ کالہِ زبردست گرم چھُ آسان، ییٚلہِ نہٕ آبٕے چھُ آسان، ہُہ ہُہ کار چھُ آسان مچیومُت، یُس ہسا یہِ کُلیو آب چھُ آسان چوٚمُت، یِمو جنگلو آب چھُ آسان چوٚمُت، زٔمیٖنَن آب چھُ آسان چوٚمُت کُلٮ۪ن ہٕنٛدۍ ذٔریعہٕ، یِم ہسا یُس اَسہِ زٔمیٖنَس منٛز آب چھُ، چاہے کرٛیلٮ۪ن ہٕنٛدۍ ذٔریعہٕ، ناگَن ہٕنٛدۍ ذٔریعہٕ، بیٚیہِ کُنہِ ذٔریعہٕ، ہینٛڈ پمپَن ہٕنٛدۍ ذٔریعہٕ، یِم چھِنہٕ تَمیُک سوٚتُر دِوان کَم گژھنہٕ کینٛہہ، نَتہٕ گژھن تِم سٲری خۄشک۔ یِتھ کٔنۍ چھِنہٕ خۄشک سٲری تہِ یِوان کینٛہہ۔ وَنَن ہٕنٛدۍ گٔنۍ، باڈو دار تہٕ موٗل دار کُلۍ چھِ سٔہلابُک زور کم کرنس تہِ۔ یُتُے یوت یِم وَن چھِ آسان، چوٗنٛکہِ یِم چھِ آسان بٔڑۍ کُلۍ اَتہِ، یِم چھِ آسان موٗل دار کُلۍ اَتہِ، گٔنٮ۪ر چھُ آسان، دَپان یِم نسا چھِنہٕ دِوان سٔہلابَس تہِ، یِم ہسا چھِ سٔہلابُک زور تہِ کران کم۔ روٗد وۄنۍ وَنو مٔنٛزۍ آستہٕ آستہٕ پاتھلِس کُن وَسان۔ دَپان اَتہِ ہسا چھِ گژھان کٲم، ییٚلہِ ہسا روٗد پٮ۪وان چھُ، سُہ ہسا چھُ پاتھلِس کُن کیٛاہ وَسان؟ سُہ چھُ وَسان پاتھلِس کُن وارٕ وارٕ۔